آمن الرسول بما أنزل. أسس وتر أي كشاي برنامج تاجو تا درس أي مدري مولوي سبنس. بانيس درس اسمز ونم دبون بوسس جمعة فران ترين جمعة نكور مي يي كي دنيا إيش حقيقة سكيا. مسلمان دو تم هس الله تعالى سن تقوى كريو اختيار. يشوانا دبان يلمي ترين جمعة اختتام كور مےٚ نِشاو بُزرگا اکھ یہِ چھِ عبرت دوٚپُن مےٚ نِشاو بُزرگا اکھ دوٚپُن مولوی صٲب یہِ ژےٚ ترٛٮ۪ن جُمعن ووٚنُتھ تَمیُک پرٛٮ۪کٹِکَل وَنَے بہٕ دۄن مِنٹَن دوٚپُن بیٚیہِ اوس ریش سفید أکسٕے کَتھِ منٛز وَنَے تَمیُک پرٛٮ۪کٹِکَل ژےٚ ووٚنُتھ واز اَسہِ چھُ مانُن اَسہِ چھُ کَرٕنۍ عمل یہِ چھُ واریاہ بوٚڑ پرٛوگرام مگر بہٕ وَنَے پرٛٮ۪کٹِکَل یہِ مےٚ وُچھ چشمو تہِ وَنَے دۄن مِنٹَن منٛز دوٚپُن مےٚ دوٚپمَس وَن حظ دوٚپُن تٔمۍ دوٚپ اَسہِ حظ چھِ پھلٲنۍ جایہِ بازرَس منٛز مارکیٹَس منٛز مسجِد أسۍ ٲسۍ تَتھ پَران پانٛژھ وقت تہٕ اَتہِ اوس ییٚلہِ وٕچھان أسۍ اَکثر نٮ۪مٲز یا اَکھ بُزرگا اَکھ یہِ اوس یِوان یور نٮ۪مازِ دوٚپُن پَتہٕ سۄ گٔے اَکھ زٕ دۄہ دوٚیِم دۄہ گوٚو یہِ وٕچھنہٕ اَسہِ نِوان چوٗنٛکہِ یہِ اوس پانٛژَن وقتَن آسان اَتھَس دوٚپُن دوٚیمہِ دۄہ تہِ ییٚلہِ نہٕ اَسہِ یہِ وُچھ مےٚ ووٚن پنٛنٮ۪ن مُنتظمیٖنَن اَتہِ یِم ٲسۍ مےٚ دوٚپُکھ ہے ییٚتہِ اوس آسان فَلٲنۍ نٮ۪مازِ تٔمِس گٔے زٕ دۄہ سُہ وٕچھ مےٚ پانٛژَن وقتَن اوس سُہ آسان ییٚتہِ نٮ۪مازِ سُہ چھُنہٕ ییٚتہِ کیٚنٛہہ وجہ دوٚپُکھ ہے وۄنۍ گژھو صُبحٲے گرٕ أسۍ وٕچھو دوٚپُکھ اَسہِ کوٚر مولوٗم یہِ کَتٮ۪تھ بَسان یہِ حظ چھُ پھلٲنۍ محلَس منٛز پھلٲنۍ گٔلی کِنۍ پھِستٲنۍ گٔلی کِنۍ واتان تہٕ پھلٲنۍ مکانَس منٛز مۄخصر أسۍ وٲتۍ تِہنٛدِس مکانَس منٛز اَسہِ کوٚر ٹھُک ٹھُک اَتھ سۭتۍ أنٛدٕرۍ کِنۍ چُٹھ کِنۍ دروازَس چھِ أنٛدٕرۍ کِنۍ چُٹھ کِنۍ دوٚپَن اَسہِ دوٚپ ہے توتہِ چھُ وٕچھُن أنٛدرٕ کیٛاہ چھُ یہِ چھُ أہُنٛد دوٚپ یہِ حظ چھُ أہُنٛد اہن حظ أمِس حظ اوس اَتہِ مٔہنی لٔڑکانہ اَکھ تہِ آسان منٛزٕ آز چھُنہٕ سُہ تہِ دوٚپَن وۄنۍ کٔر اَسہِ کوٗشِش اَسہِ کوٚر دروازٕ پھٕٹراونٕے اَسہِ کوٚر یہِ اَتھ نہ سُہ لاکٕے نٮ۪بر اَسہِ کھول دروازٕ أسۍ ژاے کَمرَس منٛز یُس بُزرٕگ وٕچھ اَسہِ مومُت أمِس کٔژِم دۄہ چھُ آز زٕ دۄہ گٔیَس نہ مَمتِس دوٚپُن اَسہِ کوٚر مولوٗم ہے یہِ کیاہ ییٚمِس کُس یہِ کیاہ أنٛدرٕ کَنۍ مومُت پَیی نہٕ کٲنٛسہِ دوٚپُکھ ہَتہٕ حظ اَتہِ آیہِ اکھ زٕ نَفر ییٚتہِ دوٚپُکھ تۄہہِ چھا پَتہ یہِ کیاہ چھُ دٔلیٖل وۄنۍ کیاہ دوٚپُکھ أمِس چھُ اکھ نیچوٗ جرمنی منٛز فیملی ہیٚتھ سیٚٹ بیٛاکھ چھُ خبر روٗسَس منٛز چھا اَمریٖکاہَس منٛز چھا سُہ چھُ تَتہِ سیٚٹٕل أمِس ٲسۍ تِم تھوٚمُت ییٚتہِ مٲنِو خبر سُہ چھُ ژوٚلمُت تٔمِس چھِ گٔمٕتۍ زٕ ژور دۄہ آز چھُٹی أمِس چھُ زُو درٛامُت أمِس چھُنہٕ کٕہٕنۍ بوٗٹھ تیٚلہِ اَسہِ کَتہِ ووٚنُے ژےٚ پَنٕنِس نیٚچی سُنٛد دُنیا مہ بَناو مُستقبِل مہ بَناو ہے اَسے ووٚنُے ژےٚ بَناو مگر نبی رحمتو چھِ یہِ دِژمٕژ اَمہِ خٲطرٕ گایِڈ لاین فرمایو وۄنۍ اَجمِلو فِطلب تَتھ کٔرزِ اعتدالٕچ وَتھ اِختیار أمِس بَچَس ہا دیٖزِ قۄران حدیٖث دَوِ خدمت کَرِ أمِس ہر روزی اَثر یَتھ منٛز قۄرانہِ مجیٖد چھُس وَنان وۄدُل والہِ دَینہِ احسانا ہے مٲلِس تہٕ ماجہِ پٮ۪ٹھ ہٮ۪کہٕ زِ اہن حظ مانے تٔمۍ سُنٛد نیٚچوٗ گژھُن رشیا ییٚمِس قۄرانہٕ سنتَس پٮ۪ٹھ نیٚچوٗ سا چھِ عمل ییٚمِس قۄرانہٕ سنتَس پٮ۪ٹھ آسہِ نظر تُہُنٛد نیٚچوٗ مانیا مٲلِس ہیا بہٕ نہ گژھٕ نہٕ روٗس ژٕ کَس ترٛاوَتھ مالیا مے خۄدا کَرِ خرا قیامت کہِ دۄہ دَپَن اگر ژےٚ پَنُن مول تھٲیوتھَن خۄش پَنٕنۍ موج تھٲیتھَن خۄش ژےٚ ٲسٕے خوشی خۄداے سٕنٛز تٔتھۍ منٛز ژے ناراض تھوٚتھَن مول بہٕ تہِ چھُسَے ناراض گژھ بہٕ کُس حِساب ہٮ۪مَے ژےٚ ییٚلہِ یہِ مٲنِس خۄدا سُہ گوٚو نہ ناکام سُہ گوٚو نہ تباہ سُہ گوٚو نہ بُرباد أسۍ چھِ دَپان ہے أسۍ چھِ لَگان أتھۍ سۭتۍ بٔلکہِ چھِ وۄنۍ توحیٖد سنت وَنَن والٮ۪ن تہِ یِوان حکارت کَرنہٕ تی چھا وَنان قۄرانہٕ سنت ہیٚچھناوَن والٮ۪ن تہِ حکارت یِوان کَرنہٕ ہے ژےٚ چھِ اِسلام دَپان ژےٚ چھِ أسۍ دَپان دَپان چھِ یہِ بَچہِ أمِس بَچَس دِ یہِ بَناوُن أمِس دِ ساینَس کانٛہہ پَرواے چھُنہٕ یہِ ہیٚچھناوُن ژٕ پرٛٮ۪تھ کانٛہہ علم علمَس کَتہِ چھُ اِنکار مگر أمِس دِ قۄرانہِ مجیٖدُک علم أمِس دِ صحیح حدیٖثُک علم دِو أمِس سٕنٛدِس دِلَس اَنٛدَر اَثر روزی یہِ کَرِ چٲنۍ رایٹٕس فُلفِل یہِ کَرِ حق ادایگی تِکیٛازِ أمِس آسہِ یہِ بوٚٹھ کَنہِ خۄداے سُنٛد فرمان تہٕ خۄداے سٕنٛدِس رسوٗل سُنٛد فرمان ییٚلہِ ہُم مٲلۍ بِچارَن رَشی ہِچ تعلیٖم أمۍ دوٚپ مےٚ وَنَن مےٚ بَنَن بَچہِ یِم کَرَن مےٚ پَتہٕ لۄلمَتھ لایہِ یِم بَناوَکھ بہٕ کَروڑ پٔتی یِم بَناوَکھ بہٕ اَرب پٔتی پَتہٕ چھِ مےٚ تٔکِس سۭتۍ بِہُت پَتہٕ آسَن مےٚ یِم آپراوان تِتھٕے پٲٹھۍ یِتھ پٲٹھۍ بہٕ اوس ہکا پَران لا أمِس مےٚ بِچٲرِس پَتہٕ مےٚ نہ ترٛایہِ نہٕ ترٛیش تہِ کانٛہہ تہِ حظ أمِس چھِ حظ پَتہ ہے چٲنِس تقدیٖرَس منٛز حظ چھِ لیٚکھِتھ تھوٚمُت رۄب العالمیٖن ژےٚ کیٛاہ چھُے رِزِق ژٕ کوتاہ زینَکھ ژٕ کوتاہ مینَکھ ژٕ کیٛاہ چھُکھ پَنُن ٲخرَت کَران تَباہ بُرباد ژٕ کیٛاہ چھُکھ پَنُن دُنیا تہِ کَران تَباہ بُرباد ژےٚ گژھِ دُنیا تہِ آسُن بہتر فرمو قۄرانہِ مجیٖدَن رۄبنا آتِنا فی الدُنیا حسنہ یہِ دُنیا کِتھ پٲٹھۍ بَنہِ بہتر تَلہٕ حظ اگر یہِ فیملی منٛز آسہِ
شامس یہ مول امس اولاد تہند پتم اکوٹ بہت کران اختیار خوشی سان اخس ست کران محبت سان پیار سان یہ دنیاوی سکون تو قرار اچھا.